تقوى ساروی کھت بڑ دولت یس اللہ تعالیٰ مسلمان عطا کر مگر چونکہ خدا سن خوف رود دلس مز کہین لہذا واریا نافرمانی گئی اس توے فرمو ایک بزرگن بزرگن ہن کلام چھ آسان عجیب حالات وچھت امت کی سن تم فرمو اگر میں اللہ تعالیٰ فرمائے ژ منگ امتس دعا کیا منگس امتس خاطر منگ دعا بہ کر قبول مگر اکے دعا چھ منگن ٲٹھ دہ نت منگے سو ٲٹھ دہ بیمار منگے الگ بے روزگار منگے الگ انشن واریا قرضدار منگے نا اک دعا لکو دوپس حضرت چھ کیا منگے اگر اللہ تعالیٰ فرمائے اکے دعا چھ منگن امتس خاطر ژ کیا منگے مرحبا ٲسنس تم کیا فرمو فرمو بہ منگ پروردگار دوپس یا اللہ کیا أكس أكس فردس أكس أكس يعني أمت كس أكس أكس فردس مهنيو أستن يا زنان بود أستن جوان أستن يا بود أستن لوكود أستن يا بود أستن أكس أكس فردس كر يقين كامل أتا يقين يقين كر ستا يقين آخرتك يقين حضرت رسول الله صلى الله عليه وسلم يقين قرآن مجيد يقين الله تعالى سن بس يقين كر ستا بو مانگس يو هاي دبوز تمسيد كيا هز گيس فرمو ساري مسئلہ گسن حل كيا گسنا مسئلہ حل كن الحمد للہ کیا کیا مسئلہ گھ حل ورنہ ثوری ہند مسئلہ گھا حل کن نا ثورس اگر یقینی کامل آو دلس مز سہ کر توبہ معلوم سپدو یمس یقین آس سہ ہیک ثور کرت کی یمس یقین آس سہ ہیک شراب چیت کی یمس یقین آس سہ ہیک رشوت رٹت کی مس دوست اخس ون گو کال تمس سمکھن سی واریہ کال سہ انجینئر کیا اس انجینئر تو رٹن اس زو نمبر نا سہ رٹن یہ گتل سہ نیو نمو علاوہ پانس سر اگت گھن نیوکھے بہرحال دس یہ چلے کیا تھان وغیرہ ہو سہ آو چلے دت تور تم وچ تر بدلے دنیا کیا تھان بہرحال یہ ودنا رونا خدا سارا پارا تمس تر فکر دس حرام کھیو نا گو کیا می تنخواہ یوت کیڑ می تر رز تو گز لگہ اور تی بوزن یہ کہ معاشر کس مدانس من پریس اللہ تعالیٰ میون بندوس چانہ گھر یہ کھانا حرام میون بندوس نا سن اولاد تم خدا سن بند کی سہ پریس نا پریسا کن تت کیا بت دم حضرت رسول پاک صلی اللہ علیہ وسلم برو کن تم فرم میون امتی اس چانہ گھر یہ کیا کھانا حرام کیا کھانا کیا کھانا یہ میون امتی اس اچھا اس امتی بہرحال ام کور توبہ حض تک پختہ توبہ دپن یہ میں اور یور روٹمت تک کیا کر تو سہ پریس سہ پریس مفتی صاحب سہ پریس پتہ سہ کت گھس ون تک کیا حالا تم بہ آس وون تو گوس بہ پنہ ڈیوٹی پہ تم بہ سا شامس بگ بہت مے آو ٹھیک دار کس آو ٹھیک دار آو تو ام کڑ پونسہ بنڈل اخ یوت تمس نا پتہ ات پیون دن تک یہ چھپ پگہ ہت تم چھ سیمنٹ لگن کن سیس کیا کورمت اکس جائیں بنا باتھ روم بہت اصل نیون ون چالو کرنے کیا تاکہ ٹال بیم سے وہ سارے ٹال بیم سے نبر یہ سارے مس دم وہ چالو کرنے وہ چالو آج تم صرف ٹھہرائی تھمس دم ٹالس ات کن طریقے گھن رکنی بوجھتا مت فوٹو تلک اس تروک اس کر تم پین نا وس اتھ کہین اس لگت بہرحال ام تمس پونس یہ وون مے تم پانے دم نتس ہے پونس تل واپس کیا پونس تل واپس مشن امس ضرورت کی تمس باسو امس گو کم تم تر بی چندس ات ات کڑن بیاق بنڈل کیا یہ تون ات پیٹ مس مے وون چھ مے نا چھ پونسن ہن ضرورت کی تمس پچ بہون تمس نا پتہ یہ اگہ دس گھن دے دپن ام پتہ کر کم دپ دس کی نس پہ بہ دم بی تھی کیا مس ہے بایا وار بوز مے ہا کوری توبہ کیا کوری یہ مے پہ حرام بہ رٹن اخ پونس البتہ کم سے کریں صاف کم سے کریں یم پونس مے دک یم پونس تم پونس کت لاگ تم لاگ کام مے دس یہ تل ثھ تھوت بہ چھ مزاق کران کی سہ گو حران دپن ہے یہ کیا وچن ونکس نی تم پونس واپس کیا نین وجہ کیا تھوڑا یقین آو امس گو رشوت پانے بند کن یعنی یہ امس دن پنہ مرضی وچن چھس نکن دپنس نا بہ کیا جواب دم خدایس واپس کنس یقین یل یی رشوت گژھ بند کیا یقین یل یی ژور گژھ بند یقین وول چیا شراب شراب بوتلن من اڑ ماش بران کیا بران ماش حس واریا ماش بوتل آسان یہ پان تہ وچمت حس یعنی مطلب بوتل شراب بوتل اس پتہ کرک صاف واف کتابن من لکھت اگر شراب بوتل چھلہن کیا اور چھلہن کرہن ولہ گرائی کڑوس وغیرہ ہو پتہ اگر تس من ماش بھرو تو ماش ہکو استعمال کر مگر مے پنو چشمو وچمت اکس بزرگس عالمس نش اک ماش بوتل کیا خدی تم کڑس واپس تم کڑس نا
بہ چھس نہ رٹان کی دس حضرت تہ کیا کور تمس واپس امہ انو پنہ لول کیا انو دس بالکل مس پتہ امن لول محبت سان مگر یہ بوتلس من شراب کمچ یہ گو یقین کیا حالانکہ فقی اعتبار ہکی استعمال کرت مگر دن چونکہ ات من اکہ لٹ آمت شراب بن امک ماش کر استعمال اتھے کٹ پران زمانہ ون تک ون جام اتس من رٹان تک تل سہ تھف ہس تو پھٹ سہ پیالہ تل اس سٹینڈ ہو کیا سٹینڈ ہو یہ چون برو تم بادشاہ وادشاہ پران زمانہ آج پیالہ آمت امی قسم کیا حالانکہ تم پیالہ کمپنی والے بنمت یہ بزرگ سنکن سہ پیالہ استعمال کیا حالانکہ تک من شراب چھمت کنسے وجہ فرم چونکہ ات شکل رلان تس سیت کیا وچ تخوا کیا بہ کر استعمال سبحان اللہ انداز لگو تھی گو یقین یل یہ کیا شراب چی نہیں یقین یل یہ چور کر کہیں کن کر چور یقین یل یہ حق کھی کانس کہین اتنا ظلم گسن یتیمن ظلم کم کم واقعات بہت وی زیادہ ون یت کہین نت آنکھوں دیکھا واقعات کیا آنکھوں دیکھے واقعہ مجھے گھن بہت دن خدایا باپت کت کر ظلم باپت تہ گئی نچ تم پن اولاد پن اولادن ہند خطر جہنم ہیوان کیا ہمن ہوٹ ژٹان نمن مے ونتو بوئے سن شر پن شر مجھے باسان پن شر باقی کمس کیا مشن تہ پتہ کی اہم تم پن سی پن خون پن اولاد جنا کت کچھ انسان یتیم ظلم کران محض پن اولاد ہند خطر اولاد کیا کرنس پتہ کہین چنا کانس ہند کانا چون حاض ہو پائس پیتو قبر زن کیا گو دوزخس تھون شرین کت قرآن پاکن فرمو شر چلین تیت کیا آ خاندار چل خاندار وچت یہ قرآن مجلس مز یوم یفر المرء من اخیه و امه و ابیه و صاحبته و بنیه لکل امرئ منهم یومئذ شان یغنی یوم یفر المرء کیا تزا نبر کے من شر دب شور مل لگو یوم یفر المرء یم دو انسان چلے کمس من اخی کمس بس وچت سخ بو یو یفر من اخی و امی اللہ ماج وچت چلے کمس نا موج ون انسانس اندر چھنا عجیب کیفیت گھن موج کیا موج یوم یفر المرء من اخی و امی و ابی مول کیا و صاحبته و اخی خاندارن کیا خاندار و اخی و فصیلت لتو عجیب کیفیت یم چلن سیری وجہ پرمکھ ومتاز الیوم ایھا المجرمون دنیا مز اکوٹے مگر معاشرس مز روزن اکوٹے اعلان گھے مجرمو الگ نیرو کیا نیرو الگ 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 کڑن یکدم آنن فانن معاملہ کیا گھ اللہ قرآن مجیدس مز کت مز مالس نن جہنمس شر گھن جنتس مالس نن جہنمس مالس نن جنتس شر گھن جہنمس شر گھن یمی کورمت خاندار گھ جنتس خاندار گھ جہنمس الٹ تہ گاندار گھ جنتس خاندار گھ بوئے گھ جنتس بیاکھ بوئے گھ جہنمس عجیب معاملہ ومتاز الیوم ایھا المجرمون اے نافرمانہ مجرمو آج نہ اکوٹے مکلو سہ قصہ یل اکوٹے اسہ بہت چھ اکسی گھرس مز کن الگ الگ فرعون تو تہذ خاندار اس نا اکوٹے فرعون گھ دس قرآن پاکس مز خاندار گھ جنتس ہت آسیا رضی اللہ تعالیٰ عنہ چھا قرآن مجیدس مز مول گھ جنتس نیچو گھس جہنمس نوح علیہ السلام جو خدا سن برگزید نا تمس ون آدم ثانی آدم کنان گھ جہنمس قرآن مجیدس مز حضرت پان جنتس مز خاندار گھ جہنمس مز قرآن مجیدس مز ابو جہل تو تہد بوئے کیا ابو جہل دوس گھس تہد مبارک برادر حضرت حارث ابن ہشام کیا ہو گو عمر ابن ہشام یہ دوس گھس یہ میانہ امت فرعون حارث ابن ہشام یہ جنتی کیا یہ صاحب صاحب کیا عجیب معاملہ تھی اس لیے فرمو کہ یمس یقین اندر سہ کر ظلم عجیب کیفیت یقین وول ون اپوز تہ کہین کیا کت کٹ ون اپوز مے بہ کیاز ون اپوز یقین وول ثاڑ نہ لکہ ہند عب تہ نہ مے کور منہ اللہ تعالیٰ ولا تجسسو کیا ماس لکہ ہند عبن پتہ لوگمت حدیث پاکس مجھ اس ایمان والن مسلمان ہند عبن پتہ لگے یعنی کڑن کوشش اللہ تعالیٰ کھل تہ سی عب مشق کس مدانس مز بلکہ فرمو دنیا مزے کھول تہد عب کیا کھولو اس کت پور فرما دن لکن عب کڑی نئی فرمو اگر کس عب نون درو تک تیو پردہ تک تیو تک ملے ثواب فرمو یہ پن خطر یچھ تیزی بی سند خطر بس یقین یل یہ دلس مز عجیب دنیا آ
یہ کن وول دیا دھوکہ سہ کنیا ڈبلکیٹ ہتک چیز کنیا پانچن ہتن کی کن اپز گھس ختم رشوت تہ گھس ختم چور تہ گھس کلف چھ تھو کلف چھ کت کھ تو باغ سڑکہ پہ تو یہ پیمت چور ات کس پریچ ات پریچی نا عجیب دنیا بدل کم سی یقین سی کم سی تو بزرگن کیا فرمو ہاں اگر اللہ تعالیٰ فرمائے سہ کیا منگے وہ دس اکس اکس فردس کر یقین یقین وول ہیکن نماز ترت کی تر کیا تمہیں پتہ یہ اللہ تعالیٰ مے پہ فرض کورمت کیا ساس بزے نیک کامہ اکہ طرف اکہ طرف اخ نماز اکہ طرف یہ تین فکر یہ تتے فکر کت مدنی معاشرس من مطلب جکن پتہ ڈیک تر پروردگارس بروٹ کن سوری وجود حدیث پاکس من کلک مس تو سجدہ کرن کیا کلک اخ داڑی وال سجدہ کرن پروردگارس اخ سجدہ کورن قزا کودہ کورن قزا پانچ نماز کر فرض پروردگار اس کر نا صاف صاحب اچھا پڑھن کن پانچ گھنٹہ پڑھن پانچ بجے اٹھ پان اس پائی مبارکن ورم کھسان رسول اللہ صلی اللہ علیہ وسلم ونکس اس تات دورس من یت من یقین تقریباً مکلومت ایمان کمزور گومت کیا گومت کمزور گومت دنیا محبت گو غالب کیا گو دلن من آئی ظلمت اللہ تعالیٰ دن نجات اس لیے شیطان انسانس نچنان کیا دنیا عظمت آئی دلس من حدیث پاکس من دنیا چین چیزن عظمت یہ مینس امتس کیا اسلام عظمت نیر تہندو دلو من اسلام عظمت نیر تہندو دلو من کیا دنیا عظمت آئی دنیا کیا مال و دولت یہ کس عظیم چیز مکان فرونس مکان نمرودس مکان قورونس ٹھس نا یہ ضرورت مکان گھس آن عظمت کیا زین امس دلس من محبوب کیا بنائیں یہ چیز بوٹ سے ضرورت مگر محبوب ہک نہیں بنت صحابہ کرام ہند دلن من عظمت دین کمش دنیا عظمت اس کہیں سانے دلن من آئی دنیا عظمت دین عظمت گئی ختم دین عظمت گئی ختم اس لیے نماز سنس قابس من کہیں اگر بے نماز سن سب نماز پڑھنے مگر نمازن تن سب نماز قابس من آج گز بہت رات رات کور مے ایک فون رات کال دپن مے ہسا وچھ خواب واریا لٹ بس گا مدینہ پاک روز پاکس پہ واتن مگر تور اندر دن اس مے ہسا کرو پہ معلوم خبر کس ون دس مے اندر تراؤن کی تمو فرمو چھک فجر نماز مز کوتہ ہی کر کیا فجر نماز مز کوتہ ہی کر اس اندر دن اس نتھ سے گا کوتہ ہی دپن آ بہت ہکان فجر پڑھ کہین مے گو تعجب مست کیا ون مے چھک یوتا دیندار متقی پرہیزگار چھ فجری پڑھن دپن ہے بہت بانگ بوزن نس بوزن کیس مجھے وان کر فون کیا اللہ تعالیٰ مے خواہ آج سہرس کور مگر تمس فون حس بانگہ بروٹ کورمس مے دپ توتہ وت تھوڑا بہت زر رکھ پھٹ ٹور رکھ ایم نہ تل گو فون کی مے لگوس بھی مے لگوس بہرحال تل ایم فون مگر دہس آئی نا مے فرصت کی بہ ونس پہ وتھو کن صاحب صبح کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اس تمنا وچان پن مولا اللہ تعالیٰ اس گھس نا تمنا آس جنتس من ساری کھت بڑ نعمت خدا سن دیدار کیا اللہ تمس کیفیت ہیکو نا یہ بیان کرت تمس کت لگ پتہ یہ لگ تتے پتہ کت ساری کھت بڑ نعمت صاحب صبح اس لول پروردگار سن نا زمینس من خبر کتیا زمین چن خالی کی آج آ میس نوجوان دون مش کنس تل ون کت مے دس ولہ ون کنس تل یہ اس مے پتہ ام بروٹ تہ تمس محبت اللہ تعالیٰ سند وہ تمس یوتا پھیرن سہ دم بہ روزن دنیا مز کہین کیا تمس اہن دنیا مز روزن کی مرخا تمس یوتا محبت اللہ تعالیٰ سی رسول اللہ سن بس مان تو سہ دیوان حس کیا سہ گیا ات ستی گیا سوری اصل پورمت لکھمت تم کور ایم اے کتھ وغیرہ ہو یہ بہرحال خدا سن دن ات کیا کرو دنیا ون محبت چھ تک کنہیں یل خدا سن محبت دلس من آس نا بوٹن چپنن ہند محبت کت آت تو صاحب صبح کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اچھا زبردست تمنا وچھون پن رب ہیکو نا وچھت انکم سترون ربکم کما ترون للۃ البدر اے صاحب صبح ضرور وچھون تہ اللہ تعالیٰ یت کٹ ثدہم زون چھون وچھن یت کٹ یہ موضوع جھوٹ چھٹرا بہ ثدہم زون بھیڑ لگ نہیں کیا رکاوٹ آس نہیں کہین امہ پتہ کیا فرموک تہ پور دھیان مے کن فرموک اے صاحب صبح البتہ دون نمازن پہ پیو تھی جدوجہد کریں کیا دون نمازن پہ پیو تھی کریں جدوجہد جنگ پیو کرن دون نمازن پہ دون نمازن جنگ کر مت کوشر ترجمہ جنگ جدوجہد
مگر سۭتی کیٛاہ فرموُکھ یِتھ نہٕ ہٲرِو کیٛاہ یِتھ نہٕ گۄڈَے فرموُکھ یِتھ نہٕ ہٲرِو فرموُکھ فینِس تتا تُم اللہ تُغ لبو اللہ صلاح دِن قبل طلوع الشمس و قبل الغروب ففلو یِتھ نہٕ ہٲرِو یعنی ہٮ۪مت کٔرۍزیو کۄس حظ نٮ۪ماز فرموُکھ صُبحٕچ نٮ۪ماز کیٛاہ کۄس نٮ۪ماز قبل طلوع الشمس فرموُکھ تاکہِ صاف گژھِ کَتھ کٲنٛسہِ کانٛہہ دَپہِ مےٚ ما بوٗز اَدلہِ بدل قبل طلوع الشمس آفتاب کھسنہٕ برونٛٹھ کیٛاہ وَ قبل الغروب آفتاب لوسنہٕ برونٛٹھ آفتاب لوسنہٕ برونٛٹھ فرموُکھ یِمن دۄن نٮ۪مازن منٛز یِتھ نہٕ مغلوٗب گٔژھِو یِتھ نہٕ یِم نٮ۪ماز اَتھ منٛز گژھِ نہٕ تِمو زیوٗن صاحب صٲب زیوٗن کَتہِ کِنہٕ تِمو روٗدۍ نہ غٲلِب مگر اَسہِ ہور خۄدا کٔرِن ہُم 5% 6% پَرن صُبحٕچ نٮ۪ماز جماعتَس سۭتۍ أڑۍ نہٕ پَرنٕے کیٛاہ أڑۍ پَرن آفتاب کھٔسِتھ اَسہِ ہیوٚک نہٕ نِبٲیِتھ تِمو فرما اللہ تغلبو یِتھ نہٕ مغلوٗب گٔژھِو کیٛاہ نہ حظ صُبحٕچ نٮ۪ماز چھِ عجیٖب اللہ اِن قُرآن الفجر کان مشہوٗدا مَلٲیِک چھِ ییٚمہِ ساتہٕ یِوان کٕم یِم راتَس اَسہِ سۭتۍ ٲسۍ تِم کھٔتۍ نٔے مَلٲیِک ٲے بیٚیہِ چھُ قۄرانہِ پاکَس منٛز آیے کٔریٖم اَکھ تَتھ چھِ واریاہ معنی وَصافاتِ صفا فَزاجِراتِ زجرا فَالتالیاتِ ذِکرا سورہ صافات سورہ یاسیٖن ییٚلہِ ختم گژھِ سورہ صافات کیٛاہ اَمیُک معنی کیٛاہ اللہ تعالیٰ فرمان قسم چھُم سب بَناوَن والٮ۪ن ہُنٛد کٕمَن ہُنٛد قسم چھُم ییٚلہِ تِم قطار بَناوان چھِ کیٛاہ قطار لایِن لایِن بَناوان سوال یِم کٕم چھِ کیٛاہ اَتھ چھِ واریاہ معنی اَکھ معنی گوٚو کہِ مَلٲیِک کیٛاہ تِم چھِ سب بَناوان اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلم فرمایا صحابہ صحابہ تُہۍ کیٛازِ مَلٲیکَن ہِنٛدۍ پٲٹھۍ سب بَناوان کٕمَن ہِنٛدۍ عرض کوٚرُکھ تِم کِتھ حظ کَتہِ بَناوان سب فرمون پھیٚکہِ سۭتۍ پھیوٚک رَلاوان کیٛاہ یعنی برابر گیپ نہٕ تھاوان منٛزٕ کِہیٖنۍ برابر نہ پَتھ تہٕ نہ تُہۍ کیٛازِ سب سب بَناوان مَلٲیکَن ہِنٛدۍ پٲٹھۍ معلوٗم سَپدیو مَلٲیِک سب بَناوان کیٛاہ وٕنۍ پٔر مےٚ آیَتھ وجا ربُک والملک صفاً صفاً یا رسول اللہ صلی اللہ علیہ وسلم تُہُنٛد پروردِگارَن تشریٖف مَلٲیِک آسن سب بَنٲیِتھ کیٛاہ سب بَناوان مَلٲیِک گوٚو یہِ تہِ معنی تِمن مَلٲیِکَن ہُنٛد قسم یِم سب بَناوان چھِ کیٛاہ بیٛاکھ معنی گوٚو قسم چھُم تِمن نٮ۪مازٮ۪ن ہُنٛد کیٛاہ یِم صُبحٕچہِ نٮ۪مازِ منٛز سب بَناوان چھِ صُبحٕچ نٮ۪مازِ منٛز وَ صافاتہِ تُلِو تُہۍ تفصیٖل وٕچھِو تَتہِ چھا یہِ لیٖکھِتھ کِنہٕ وَ صافاتہِ صفا بیٛاکھ معنی گوٚو قسم چھُم جانوَرَن ہُنٛد کٕمَن یِم قطار بَناوان چھِ واریاہ جانوَر ییٚلہِ اُڑٮ۪ن تِم چھِ قطار بَناوان تِم قسمتَک خاص طور سۭتۍ برونٛٹھ ٲسۍ آتھوارِ دۄہ یِوان سٲنِس علاقَس قسمتَک تِمَن ٲسۍ یورٕ ٹاس دِوان کَتہِ تانۍ حظ نَمبلہِ منٛز کِنہٕ کَتہِ تانۍ پَتہٕ ٲسۍ تِم یِوان وُڑَن وُڑَن آتھوارِ دۄہ کیٛازِ آتھوارِ دۄہ ٲسۍ نہٕ گژھان شِکار کَرنہٕ خٲطرٕ پَتہٕ ٲسۍ تِم آسان پیٚٹھۍ کِنۍ پَکان وینٛک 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 ٲسۍ کَران کیٛاہ قطار ٲس آسان تِمَن تِمَن چھِ آز تہِ آسان قطار کیٛاہ قطار چھِنہٕ تِم ترٛاوان کینٛہہ خۄداے سٕنٛز مخلوٗق بہرحال وَصافات صفا قسم چھُم تِمَن نٮ۪مازٮ۪ن ہُنٛد یِم صُبحٕچ صُبحٕچ صف بَناوان کیٛاہ تَوَے فرمُکھ سب بَنٲیِو برابر فرمُکھ ہے صاحب صٲبو سب بَنٲیِو برابر سب بَنٲیِو اَتھ منٛز نہٕ تھٲیِو کینٛہہ حجر وجر کِہیٖنۍ اگر ۂلۍ سب بَنٲیِو تَمیُک اَثر پیٚیِو دِلَن پٮ۪ٹھ دِل تہِ گژھِ نہٕ ۂلۍ کیٛاہ گژھِ نہٕ خۄدایا نجات وٕچھِو بانہٕ اگر سیوٚد روزِ آب بَروس سُہ چھُنہ اگر بانہٕ ہوٚل روٗد اَتھ پیٚیہِ نہ آب تیٚلہِ ؤسۍ یہِ گژھِ نہ سیوٚد روزُن فرمُکھ دِلٕے گژھن ۂلۍ پانہٕ ؤنۍ گژھِ اِختِلاف کیٛاہ گژھِ ہنٛگتہٕ منٛگٕے گژھِ اِختِلاف لَڑایہِ گژھن بِلا وجہ وجہ پَنُن یہِ آسہِ صفُک اَثر تۄہہِ منٛز ییٚلہِ تیٖر اوس ہوٚل گژھان پرٛانٮ۪ن دوٚپمَن نَیَن چھَنہٕ پَتہ کینٛہہ پرٛانٮ۪ن سارنٕے پَتہ اِنٛدٕر ٲسۍ کَتَن برونٛٹھ کیٛاہ ٲسۍ کَتَن تَتھ اوس آسان تَتھ ٲسۍ اِنٛدُر تُل کیٛاہ اِنٛدُر تُل ٲسۍ تَتھ وَنان سُہ اِنٛدُر تُل اوس ہوٚل گژھان کُنہِ ساتہٕ دَکہٕ لَجوس گٔیو ہوٚل مےٚ چھُ یاد مےٚ اوس ماس اللہ تعالیٰ کٔرِنَس مغفرت سُہ ٲس بٔڑ سُہ ٲس آسان اِنٛدٕر کَتَن پَتہٕ ٲس مےٚ سُہ اِنٛدُر تُل دِوان دَپان ٲس یَن یَتھَن بَٹھٕ کٔڑِتھ کیٛاہ پَتہٕ ٲسۍ گژھان کھارَس نِش حظ سُہ اوس تَتھ بَٹھٕ کَڑان تَمہِ ڈۄکرِ سۭتۍ نوٚو پَتہٕ اوس دِوان یِتھ کٲٹھۍ نظر پَتہٕ اوس اَکھ ٲسۍ تھاوان بنٛد کَرُن اوسُس نوٚو یِتھ کٲٹھۍ نہ مطلب یِتھَے وٕچھ نَژناوان اوسُس وٕچھان اوس اَتھ درٛاو بَٹھٕ کِنہٕ اِنٛدُر تُلِس پٮ۪وان بَٹھٕ کَڑُن کیٛازِ نَتہٕ اوس سُہ یِتھ کٲٹھۍ نَژان یِتھ کٲٹھۍ نہٕ سایکَل رِمِس چھُنہٕ آسان سُہ بَٹھٕ ژامُت تیٖر اوس تَتھ پٮ۪ٹھ بَٹھٕ اَژان کیٛازِ تیٖر چَلووُکھ شِکارَس کٔمِس اَ تٔمِس چھِنہٕ أڑجہِ ؤڑجہِ اَتہِ چھَس نہ اوٗرۍ پَتہٕ ییٚلہِ واپَس ٲسۍ کَڑان سُہ اوس کُنہِ ساتہٕ ہوٚل گژھان وۄنۍ اوس سُہ کارآمد آسان سُہ گژھان تیٖر آسُن پَتہٕ ٲسۍ نِوان کھارَس نِش کٔمِس نِش کھار اوس پَتہٕ تَتھ ڈۄکرِ سۭتۍ کَران سیٚزَر کَتھ تیٖرَس تیٖر یِتھ کٲٹھۍ یِتھ کٲٹھۍ پَتہٕ اوسُس نظر ترٛاوان یہِ سیوٚد اوس کَران اَتھ ٲسۍ وَنان أسۍ کٲشِر پٲٹھۍ چھِ اَتھ وَنان ییٚتہِ کیٛاہ آسان وَنان سان کیٛاہ سانہِ پٮ۪ٹھ ٲسۍ کھالان اَتھ اوس نیران بَٹھٕ چوٗنٛکہِ مدیٖنہ طیبَس منٛز تہِ ٲسۍ شِکار کَران تِم ٲسۍ نہٕ شِکٲرۍ تہٕ تِم ٲسۍ یِوان کھارَس نِش پَتہٕ ٲسۍ کھالان اَتھ سانہِ پٮ۪ٹھ اَنے بَس سان ٲس آسان تیٖژاہ سٹرٛیٹ پَتہٕ ٲسۍ تِم کَران اَتھ سیوٚدُر حدیٖث پاکَس منٛز چھُ
یِتھ کٲٹھۍ کھار تِمن تیٖرن سیوٚد اوس کران کیاہ تِتھٕے کٲٹھۍ ٲسۍ صفہٕ سیوٚد بناوناوان رسول اللہ صلی اللہ علیہ وسلم صفہٕ بناوناوان برابر. بیاکھ معنی چھُ کہِ صفہٕ ٲسۍ آسان تیٖتۍ سیٚدۍ اگر کانٛہہ ہوٚل گوٚمُت تیٖر اَنہِ ہے کیاہ اَنہِ ہے پتہٕ دَپہِ ہا وۄنۍ کَتھ گژھٕ بہٕ کھارس نِش بہٕ گژھٕ نہٕ یِمن نٮ۪مازِ نِش کٕمن نِش یِم چھِ تیٖتیٛاہ سٹریٹ چھِ یِم برابر یِہُنٛد پھیوٚک برابر اَتھ چھُنہٕ پتھ برونٛٹھ چھُنہٕ اَتھ یِتھ کٲٹھۍ کہِ اگر سُہ ییٚژھِ ہے پنٛنِس تیٖرس بٹھٕ کَڑُن کیاہ سُہ نیرِ ہے نَمو سیٖنو پٮ۪ٹھ کٕمو پٮ۪ٹھ ییٖتیٛاہ سیٚدۍ کران صف کیاہ ٲسۍ کران تفرو وصافا صفا قسم چھُم صُبحٕچ نٮ۪ماز پَرن والٮ۪ن تِمن صفہٕ بناون والٮ۪ن ہُنٛد فزاجرا تہِ زجرا کیاہ اَتھ چھُ اکھ معنی کہِ تِمن ملٲیکن ہِنٛدۍ یِم کھرٛنٛگ ژھٕنان چھِ شیطانن کیاہ تِم چھِ ژَلان تِم چھِ کھرٛنٛگ ژھٕنان چھِ یا یِتھٕے کٲٹھۍ ملٲیک چھِنہ گگڑایہِ تہِ چھِ گژھان تہٕ وُزملہٕ تہِ چھِ گژھان کیاہ چھِ گژھان گگڑایہِ چھِ گژھان تہٕ یہِ گگڑایہِ کیاہ چھُ یہِ چھُ ملٲیک أمِس چھُ ناو راد کیاہ حضرت راد یہِ چھُ اوٚبرس پَکناوُن برونٛٹھ برونٛٹھ کیاہ بَس دِوان کوڑٕ دَب ترٛاوان کیاہ ترٛاوان یا چھُ ذِکِر کَران بَرحال فزاجا تہِ زجرا اَمیُک معنی گوٚو قسم چھُنہٕ تِمن نٮ۪مازٮ۪ن ہُنٛد یِم پَنٕنِس اہلیالَس دَپان ؤتھِو تھوٚد کیاہ ؤتھِو تھوٚد اگر نہٕ ؤتھِو ووٚتھُکھ نہ وٕنہِ کیاہ وُنہِ چھُ گژھُن یِتھُے فزاجرا تہِ زجرا فزاجرا تہِ تِمن چھُ ڈانٛٹ کران تُلان چھُکھ تھوٚد دَپان ؤتھِو نٮ۪مازِ فتالیا تہِ ذِکرا پَتہٕ چھِ یِوان تہٕ کران چھِ تِلاوت کران چھِ قۄرانہِ مجیٖدٕچ گوٚو اکھ چھِ پانہٕ تِم نٮ۪مازِ ہِنٛدۍ پابنٛد بیٚیہِ چھُ عیالَس نٮ۪مازِ ہِنٛدۍ پابنٛد بناوان فجرس تُلان تھوٚد دَپان چھِ ؤتھِو تھوٚد تَمہِ پَتہٕ چھِ کران قۄرانہِ پاکٕچ تِلاوت یہِ چھُ قسم ہاوان اللہ تعالیٰ یہِ قسم ترٛٮ۪ن چیٖزن ہُنٛد معلوم سپدیو کہِ اِنسان گژھِ پانہٕ تہِ خۄدا سٕنٛز عبادت تہٕ بندگی کرُن اہل عیال تہِ چھُ کرناوُن عبادت بندگی.